15 اگست چھ ین وول 13 پٹھ لہرے جو پرت کان پنن گرن ما جند السلام علیکم دوستو امید چھ سری ماسن ٹھیک پٹھ سری ماسن اصل پٹھ دوستو تہ برونٹھ کان کر بہ کہ وائرل ویڈیو کلپ پلے دوستو یت پٹھ تہ پائے اسو 15 اگست چھ ین وول دوستو ونکین چھ سوشل میڈیا اس پٹھ وریا ویڈیو کلپ ونکینس وائرل گسان یعنی کہ وریا ز تیاری چھ ما کرن سکولن اندر یا وریا کین ویڈیو کلپ چھ ونکینس برونٹھ کن تھیوان دوستو کین ویڈیو کلپ کر بہ تہ برونٹھ کن پلے یم زن ونکینس سوشل میڈیا اس پٹھ وائرل چھ چلان دوستو اکھ ویڈیو کلپ چھ زیاد وائرل چلان یت منزن ورنہ چھ ون 13 پٹھ 15 اگست تان لہرے جو پنن گرم من جند چلو دوستو ام ویڈیو کلپ کر بہ تہ برونٹھ کن پلے ویڈیو کلپ سٹارٹ کرن برونٹھ چھو تہ بہ سن اکھ لکٹ ریکویسٹ اگر سان چلے پٹھ نئی چھ آمت کرزو آز یہ بہ سن چینل سبسکرائب بیٚیہِ کٔرزیو بیل آیکنس پٮ۪ٹھ کلک یہِ تھٲیزیو سلیکٹ آلس پٮ۪ٹھ تِکیازِ یتھ چینلہِ پٮ۪ٹھ تۄہہِ کشمیٖر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اپڈیٹ مِلان چلو دوستو دِمو واریاہ ویٖڈیوَن کُن نظر تمہِ پتہٕ کرو اتھ بارس منٛز بیٚیہِ مزید کتھ چلو دوستو وٕچھ تۄہہِ ویٖڈیو یتھ ویٖڈیوس بارس منٛز کیاہ چھِ درٛایہِ کومیٚنٹ سیکشنس منٛز ؤنۍ زیو مےٚ ضروٗر باقٕے دِیو وۄنۍ پننِس بٲیِس اِجازت مےٚ لوٚگ وُنہِ نیکسٹ ویٖڈیوس منٛز توٚتام تھٲیزیو سٲلِم پنُن خیال اللہ حافظ